مےٚ گژھِ سوال اکھ زٕ پرٛژھٕنۍ قٲضی صٲبَس۔ ؤنِو۔ نمبر اکھ چھُ یہِ، ییٚمہِ ساتہٕ نفر چھُ گُزران، پتہٕ چھُ أمۍ سٕنٛز وراثت۔ اتھ چھُ وۄتھان گۄڈٕنیتھٕے یہِ کفن دفن، بیٚیہِ چھُ وۄتھان قرضہٕ۔ ٹھیٖک۔ بیٚیہِ چھُ یہِ جٲیز ؤصیت۔ یہِ جٲیز ؤصیت گوٚژھ مےٚ وَنُن کیٛاہ چھُ۔ اچھا۔ نمبر زٕ چھُ بیٚیہِ کیٛاہ چھُ، ییٚمہِ ساتہٕ مقبرس پٮ۪ٹھ ہٮ۪کوا بے وضوٗ گٔژھِتھ؟ ٹھیٖک۔ بیٚیہِ چھِ کینٛہہ نفر وَسان مسجد منٛز گۄڈٕ، تِم چھِ اورٕ یِوان مسجد منٛز وَسان، پَتہٕ کھسان واپس، پَتہٕ کران وضوٗ۔ اچھا۔ یہِ چھا جٲیز؟ اوکے۔ ؤنِو قاضی صٲب، ترٛےٚ سوال چھِ۔ بِلکُل، محترم عبدالرشید صٲب، یِم تۄہہِ سوال پرٛژھِو، تِم چھِ بڑٕ اہم سوال اور یِم چھِ سمجھِنۍ تہِ سٮ۪ٹھاہ ضروٗری حظ۔ گۄڈٕ یِمو تُہنٛدِس گۄڈٕنِکِس سوالس پٮ۪ٹھ، یُس وصیتس سۭتۍ تعلق تھاوان چھُ۔ ییٚمہِ ساتہٕ تہِ کانٛہہ نفر انتقال کران چھُ، أمۍ سٕنٛز تجہیز و تکفین، یعنی کفن دفن چھُ سپدان، امہِ پتہٕ چھُ ترٛٮ۪ن دۄہن اتھ گرس تعزیہ آسان۔ اور یِمنٕے ترٛٮ۪ن دۄہن یا اَمہِ پتن فوراً چھِ أمۍ سٕنٛز وراثت یُس آسان چھُ، سُہ گژھِ تقسیٖم گژھٕنۍ حظ۔ أسۍ چھِ اکثر بیشتر ؤری وادن تھاوان وراثت تقسیٖم گژھنہٕ، ییٚمہِ کِنۍ حق تلفی تہِ چھِ گژھان اور پتہٕ چھُ مُژُکری تہِ پانہٕ ؤنۍ گژھان۔ سُہ چھُ اکھ الگ اکھ موضوع اکھ، تتھ پٮ۪ٹھ کرو أسۍ انشاءاللہ کتھ تہِ کُنہِ دۄہ۔ لیکن یُس تُہُنٛد سوال چھُ، ییٚمہِ ساتہٕ انسان ییٚمہِ دُنیا درٛاو، یعنی انتقال کوٚرُن، امہِ پتہٕ چھِ أمۍ سٕنٛدِس پٔتمِس مالس سۭتۍ یُس أمۍ ترٛوومُت آسہِ، منقوٗلہٕ، غٲر منقوٗلہٕ، مویبُل، اِمویبُل آسن ترٛوومُت، تتھ مُتعلق چھُ ژور ذِمہٕ دٲری آسان۔ گۄڈٕنِچ ذِمہٕ دٲری گٔے، یُس تۄہہِ پانہٕ تہِ ذِکِر کٔرٕو، کہِ أمۍ سٕنٛدِ کفن دفنُک انتظام، یا اگر نہٕ وٲرِث پانہٕ کرن کِہیٖنۍ، اگر کفنہٕ خٲطرٕ یا دفنہٕ خٲطرٕ أمِس کینٛہہ پونٛسہٕ خرٕچ گژھِ، سُہ یی أمۍ سٕنٛدِ مالہٕ منٛز تُلنہٕ۔ وۄنۍ اگر عموٗماً چھِ وٲرِثٕے کانٛہہ پانے کران، تِم چھِ پننہِ طرفہٕ اکھ احسان کران یا ہِبہٕ کران یا عطیہ کران۔ اگر نہٕ تِم کرن کِہیٖنۍ، تیٚلہِ یی أمۍ سٕنٛدِ مالہٕ منٛز تُلنہٕ، أمۍ سٕنٛدِس کفنس کیٛاہ، نارمل کفنس اور یِتھے پٲٹھۍ دفنس وغٲرٕ، غسلس وغٲرٕ اگر کینٛہہ رقم خرٕچ گژھِ، سُہ یی أمۍ سٕنٛدِ مالہٕ منٛز تُلنہٕ حظ۔ امہِ پتہٕ یی وٕچھنہٕ، أمِس ما چھُ قرض کٲنٛسہِ ہُنٛد، یہِ ما دارِ کٲنٛسہِ کینٛہہ، أمِس ما دارِ کانٛہہ۔ اگر کانٛہہ دارِ، سُہ کرو وصوٗل، اور اگر کٲنٛسہِ دارِ، سُہ یی ادا کرنہٕ حظ۔ امہِ پتن اگر أمۍ پننہِ زندگی منٛز، یُس تۄہہِ سوال چھُو حظ، اگر أمۍ پننہِ زندگی منٛز وصیت کٔرمٕژ آسہِ، وصیت، جٲیز وصیتُک مطلب گوٚو، أمۍ آسہِ وصیت کٔرمٕژ تٔمِس خٲطرٕ یا تتھ جایہِ خٲطرٕ، یتھ جایہِ وصیت کرٕنۍ بالکل جٲیز چھُ۔ مثلاً، انسانو منٛز اگر یہِ کٲنٛسہِ خٲطرٕ وصیت کرِ، سُہ انسان گژھِ نہٕ أمِس لیگل وٲرِث آسُن کینٛہہ، کہِ میٲنِس نیٚچوِس حظ دیٖزیو میانہِ مرنہٕ پتہٕ یوٗتاہ۔ یہِ وصیت چھنہٕ صحیح کینٛہہ، تِکیازِ حدیث پاکس منٛز کوٚر رسول رحمت صلی اللہ علیہ وسلمو بیان، لا وصیت لوارث، یُس وٲرِث بنان آسہِ، تٔمِس خٲطرٕ ہٮ۪کو نہٕ وصیت کٔرِتھ کینٛہہ حظ۔ اس لیے جٲیز وصیت گوٚو یہِ کہِ أمۍ آسہِ وصیت کٔرمٕژ، مثلاً مسجد خٲطرٕ کٔرٕن، اوقافس خٲطرٕ کٔرٕن، کُنہِ دیٖنی ادارس خٲطرٕ کٔرٕن، کٲنٛسہِ رشتہٕ دارس خٲطرٕ کٔرٕن، یُس نہٕ أمِس وٲرِث چھُ کِہیٖنۍ۔ یِتھے پٲٹھۍ کٲنٛسہِ جایہِ خٲطرٕ کٔرٕن، اور یہِ وصیت گژھِ نٲفذ، یہِ قرض ادا کرنہٕ پتن مال باقٕے بچو، چاہے سُہ منقول چھا، چاہے غٲر منقول چھا، امہِ کِس ون تھٲڈس منٛز گژھِ نٲفذ۔ اگر أمۍ سارچی وصیت آسہِ کٔرمٕژ یا ون تھٲڈچی آسن کٔرمٕژ، یہِ قرض ادا کرنہٕ پتن اتہِ باقٕے مال بچہِ حظ، تمیُک ون تھٲڈ، اکھ تِہٲیی مالس منٛز گژھِ نٲفذ۔ ہاں، یِم اتھ باقٕے وٲرِث چھِ، تِم اگر یژھن یہِ سورُے مال وصیتسٕے منٛز دیُن، تِمن چھُ امیُک تہِ گُنجٲیش، مگر سُہ چھُ تِمن پانس اختیار، تِم گژھن سٲری بالغ آسٕنۍ۔ یُس تُہُنٛد سوال دۄہراو بہٕ بیٚیہِ، جٲیز وصیتُک مطلب گوٚو یہِ کہِ یہِ مرن وٲلۍ آسہِ پننہِ زندگی منٛز، پننٮ۪ن ہوشن منٛز، ہوش حواس ٲسِس باقٕے، أمۍ کٔر کٲنٛسہِ تِتھِس نفرس خٲطرٕ وصیت یُس نہٕ أمِس وٲرِث أمۍ سٕنٛدِ مرنہٕ پتہٕ بنان اوس کِہیٖنۍ۔ أتھۍ چھِ ونان جٲیز وصیت، چاہے پتہٕ یہِ کٲنٛسہِ نفرس خٲطرٕ ٲس نا کٔرمٕژ یا کُنہِ ادارس خٲطرٕ، مسجد پاکس خٲطرٕ، قبرستانس خٲطرٕ، دیٖنی ادارس خٲطرٕ ٲسٕن کٔرمٕژ حظ۔ یوٚتام تُہنٛدِ دوٚیمہِ سوالُک تعلق چھُ، مُسلمانس پزِ، دوٚیِم تہٕ ترٛیٚیِم سوال چھُ ہیوٗ ہیوٗ تقریباً، مسجد پاکس منٛز وضوٗ ورٲے اژُن اور پتہٕ نیرُن وضوٗ کرنہٕ خٲطرٕ یا قبرستان بے وضوٗ گژھُن۔ مُسلمانس پزِ عموٗماً کوٗشش کرٕنۍ ہمیشہِ باوضوٗ روزنس، اور اتھ منٛز چھُ واریاہ زیادٕ ثواب تہِ، اجر و ثواب چھُ پروردگار دِوان۔ وۄنۍ ہرگاہ انسانس وضوٗ اوس نہٕ کِہیٖنۍ، سُہ ہیٚکہِ قبرستان بے وضوٗ تہِ گٔژھِتھ حظ، تٔمِس کھسہِ نہٕ امہِ سۭتۍ گۄناہ کِہیٖنۍ۔ مسجد ہٕنٛدیو آدابو منٛز چھُ یہِ کہِ مسجد منٛز گوٚژھ انسان باوضوٗ دٲخل گژھُن۔ اگر کُنہِ ساتہٕ کُنہِ مجبوٗری موٗجوٗب چھُ آسان، یا تہِ آسہِ وتھٕے مسجد کِنۍ حمامس منٛز گژھنہٕ خٲطرٕ، یا چھُ کُنہِ ساتہٕ پنُن پلو ولو پٮ۪وان کُنہِ جایہِ تھاوُن، نیٚبرٕ کنہِ چھُنہٕ موقعہٕ آسان کِہیٖنۍ، امہِ موٗجوٗب چھِ أسۍ مسجد منٛز قدم تراوان۔ مسجد ہٕنٛدٮ۪ن آدابن ہٕنٛز خلاف ورزی گٔے، البتہ گۄناہ گار گژھِ نہٕ کینٛہہ۔ کوٗشش کرو مسجد پاکس منٛز باوضوٗ آسنٕچ، لیکن اگر کُنہِ ساتہٕ تِژھ مجبوٗری آسہِ، تِتھۍ حالات آسن کہِ اسہِ پیٚیہِ وضوٗ ورٲیی مسجد پاکس منٛز اژُن، سُہ چھُ اکھ مجبوٗری ہٕنٛز کیفیت آسان۔ عموٗمی حالاتن منٛز گژھِ مسجد پاکس منٛز باوضوٗوٕے اژُن حظ۔